ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بسم اللہ الرحمن الرحیم۔ صلی اللہ علی محمد وعلی آل محمد و اہل بیت محمد و اصحاب محمد۔ ناظرین، تۄہہِ چھِ پتہ، یۄس سانہِ وادی کٔشیٖرِ منٛز چھِ، یہِ چھِ صوٗفین تہٕ بُزرگن ہُنٛد گرٕ۔ ییٚتہِ چھِ واریاہو فنکارو زایُن نیوٗمُت۔ کۭتہن فنکارن ہُنٛد ذِکِر کرو أسۍ تہٕ تِم چھِ بے شُمار تہٕ لاحد۔ آز کوٚر اَسہِ خیال کہِ أسۍ گژھو أکِس فنکارس نِش، یِم زن ریڈیو اپروڈ تہِ چھِ، دوٗردرشن اپروڈ تہِ چھِ، تہٕ یِم چھِ یوٗٹیوٗبس پٮ۪ٹھ تہِ یِہٕنٛز چینل چلان آسان۔ تہٕ یِمو چھُ کٔشیٖرِ نٮ۪بر تہِ پننہِ فنُک مُظٲہرٕ کوٚرمُت۔ یِم چھِ اکثر صوٗفی محفلن منٛز گژھان، یِم چھِ فقیٖرن ہٕنٛدۍ دِل رزناوان، تہٕ رنگہٕ رنگہٕ چھِ یِم یتھ فنس پننہِ طرفہٕ لول بران۔ تہٕ زیادٕ تشنگی تھاوو نہٕ کینٛہہ۔ أسۍ چھِ آز اننت ناگ کِس ہردٕ توٗر گامس منٛز۔ ییٚتٮ۪تھ چھُ اکھ فنکار، یِم زن تُہۍ اکثر ٲسِو وٕچھان دوٗردرشنس پٮ۪ٹھ۔ یِمن چھُ ناو غلام رسول میٖر صٲب۔ یِمن نِش کرو زان حٲصِل یتھ فنس مُتعلق، یِمو کپٲرۍ چھُ پننہِ فنُک مُظٲہرٕ کوٚرمُت، یِمن کٕمن فقیٖر محفلن منٛز چھُ پننہِ فنُک مُظٲہرٕ کوٚرمُت، تہٕ کپٲرۍ کپٲرۍ چھِ گٔمٕتۍ یِم، تہٕ یِمو کیٛاہ دیُت یتھ فنس تہٕ فنن کیٛاہ دیُت یِمن۔ تِمن نِش کرو یتھ فنس مُتعلق مختصر زان حٲصِل۔ یِم چھِ غلام رسول میٖر صٲب۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ السلام علیکم تۄہہِ تہِ تہٕ بوزن والٮ۪ن تہِ۔ میٖر صٲب، تُہۍ دِتو پنُن تعارُف، تُہۍ کتہِ چھِو روزان، تُہُنٛد اسمِ شریٖف کیٛاہ چھُ، تُہۍ کتہِ چھِو زامٕتۍ، تہٕ پتہٕ کرو یتھ فنس مُتعلق کتھ۔ تمام تعریٖف چھُ گۄڈٕ اللہ تعالیٰ سٕنٛدِ، ییٚمۍ اللہ تعالیٰ ہن یہِ موقعہٕ دیُت تۄہہِ سۭتۍ مےٚ پانہٕ ؤنۍ گُفتگوٗ کرنُک موقعہٕ اکھ۔ یہِ چھُ، سُے چھُ تعریٖفن لایق۔ بیٚیہِ چھُ مِنت اَسہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ کہِ أسۍ أنِن محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس اُمتس منٛز أنِن أسۍ، أسۍ أنِن اُمت۔ یہِ چھُ بڑٕ مہربٲنی، اگر أسۍ تٔمۍ سٕنٛدۍ لچھِ بٔدۍ تہٕ کرور بٔدۍ دروٗد سوزو، کیازِ تٔمۍ چھِ أسۍ انہِ گٹہِ منٛز کٔڑمٕتۍ تہٕ گاٹس کُن ہاوان وَتھ۔ یہِ چھُ زبردست مِنت اَسہِ۔ دۄہ راتھ اگر أسۍ شُکرانس منٛز روزو، تہِ تہِ چھُ کمٕے۔ تہٕ روٗد سوال، تۄہہِ ووٚنوٕ پتہٕ یہِ حظ یہِ، تُہۍ کتہِ چھِو روزان؟ بہٕ چھُس ییٚتی ہردٕ توٗری روزان حضرت۔ تہٕ میون ناو چھُ غلام رسول میٖر، مگر اکثر چھِ مےٚ ونان غلام رسول ہردٕ توٗرۍ۔ یہِ چھُ ریڈیو پٮ۪ٹھ تہِ ناو، یہِ چھُ دوٗردرشن پٮ۪ٹھ ناو، یہِ چھُ کلچر اکیڈمی پٮ۪ٹھ تہِ ناو۔ امہِ ناوٕ سۭتۍ چھُس بہٕ یِوان زاننہٕ۔ تقریٖباً تقریٖباً زانان چھِ مےٚ سٲری امہِ ناوٕ سۭتۍ۔ کیٛاہ ٲس سۄ عمر ییٚتٮ۪تھ تۄہہِ ییٚمہِ فنٕچ زِژھ پیٚیہِ؟ واہ، بہتریٖن سوال۔ مےٚ چھُ باسان، مےٚ چھُنہٕ یہِ تیوٗتاہ دھیان کینٛہہ، میٲنۍ عمر کیٛاہ آسہِ، انداز چھُس بہٕ لگاوان۔ بہٕ آسہٕ ہا لگ بگ 8-9 وُہُر۔ تَتھ چھُ وجہ، سکوٗل ترٛووُس بہٕ مٲلۍ تہٕ سُہ پیوٚو اَڑٕ سکوٗل۔ تَتہِ ٲسۍ أسۍ تھوڑا ٲسۍ باز میٖٹِنٛگ واز میٖٹِنٛگ کران تہٕ اَتھ منٛز أکِس دوٚیمِس جمٲژ تام پوٚر تہٕ مےٚ گوٚو ییٚمیُک زبردست۔ سکوٗل منٛزٕے ہا؟ سکوٗل منٛزٕے۔ پٮ۪ٹھٕ یۄس وۄنۍ اَسہِ سربرٲہی کرِ ہا، سۄ ٲس والدہ محترم، اللہ تعالیٰ کٔرِنَس غریٖق رحمت، سۄ گُزرے تہٕ بہٕ زانن نہٕ کینٛہہ۔ ییٚمہِ چیٖزٕ کِنۍ نہٕ مےٚ سکوٗل ہیوٚک گٔژھِتھ۔ گٔے تَمہِ ساتہٕ ٲسۍ حالاتٕے تِتھی۔ مٲلۍ تہِ ہیوٚکُس نہٕ بہٕ پَرنٲوِتھ، تٔمۍ کوٚر مےٚ پَتہٕ بیٛاکھ نیتھٕر تہِ حضرت۔ سُہ لوٚگ تُکنُے تہٕ بہٕ لوٚگُس یُکُن تہٕ مےٚ دِژ ییٚمۍ گرٛٮ۪کھ۔ ییٚمیُک ماحول اوسا گرس منٛز کینٛہہ؟ بِلکُل۔ اَسہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ بٔڑ بارٕ مِنت، اَسہِ چھُ جدی وراثت یہِ۔ تۄہہِ کُس اوس یَتھ فنس کران؟ بابہٕ صٲب۔ تِمن کیٛاہ اوس اسمِ شریٖف؟ تِمن ٲسۍ وَنان عبدالاحد میٖر، تِم ٲسۍ سارن وایان، گۄڈٕ ٲسۍ تِم نوٚٹ وایان، پَتہٕ ٲسۍ سارن وایان۔ تہٕ مگر مےٚ اوس نہٕ دِوان یَتھ کُن وُڑنہٕ کینٛہہ۔ تِم ٲسیا ریڈیو دوٗردرشن گژھان؟ نہ، تِم ٲسۍ نہٕ تِمن دۄہن گژھان، نہ، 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 تِمن ٲسۍ نہٕ۔ البتہ مےٚ نیوٗ سُہ پَتہٕ پانَس سۭتۍ۔ ییٚمہِ ساتہٕ بہٕ گوس نٮ۪بر، ییٚمہِ ساتہٕ اِنٹروِو دیُت اَتہِ ریڈیو کشمیٖر، بوٚر مےٚ فارم، تہٕ پَتہٕ گوٚو کینٛہہ ٹایم تہٕ مےٚ گُزریو نفر اکھ تہٕ پَتہٕ نیوٗ مےٚ یِہوٚے فادر۔ گۄڈٕ چھُ مےٚ عرض کہِ ییٚلہِ تُہۍ فنٕچ زِژھ سکوٗل منٛزٕے پیٚیہِ تہٕ پَتہٕ کِتھ کٔنۍ بَڑیو یہِ شوق تہٕ یہِ کَتٮ۪تھ بَڑیو پَتہٕ؟ چھُ صحیح۔ اکثر بیشتر آسہٕ محفِلہٕ گژھان خانٛدرَن کھُنٛدرَن منٛز۔ یہِ پیٖر گی وِرگی زانان ٲسۍ کَمٕے پیٖر محفِلہِ وحفِلہِ، مگر دَپان ٲسۍ ہے پیٖرَن ہسا چھِ گٮ۪وان۔ تہٕ بہٕ گوس أتھۍ خانٛدرٕ کِس بارَس منٛز گوٚو مےٚ یہِ زبردست شوق، ییٚتہِ ٲسۍ گٮ۪وَن وٲلۍ وَنان، بیٚیہِ ٲسۍ یِم بٔڑۍ دۄہ ؤڑۍ دۄہ خانٛدرَن منٛز، بہٕ تہِ اوسُس دَوان۔ تہٕ گَرِ اوس نہٕ تیوٗتاہ۔ شُرگی منٛزٕے؟ شُرگی منٛزٕے، شُرگی منٛزٕے۔ تہٕ أتھۍ سۭتۍ ووت اَکھ ٹایما اَکھ، مےٚ ییٚلہِ زیادٕ زیادٕ یہِ گَنیو تہٕ بہٕ گوس، مےٚ ییٚلہِ مٲلۍ تہِ دیُت یہِ نہٕ کینٛہہ اَتھ سۭتۍ، سُہ اوس گژھان گٮ۪ونہِ، بہٕ اوسُس پَتہٕ راتھ کیُتھ گژھان تِمَن پَتہٕ پَتہٕ، پَتہٕ اوسُس بہٕ بیٚہان کُنہِ جایہِ کھٔٹِتھ، ییٚتٮ۪تھ نہٕ مےٚ سُہ وٕچھِ ہا کینٛہہ، تہٕ صُبحَس اوس سُلی واتان بیٚیہِ گَرٕ، زَن تہٕ اوس نہٕ باسان گوٚمتُے۔ عشق اوس نہٕ قرار دِوان کینٛہہ؟ نہ حظ، عشق اَکھ گوٚو قرار، بیٛاکھ گٔے، مےٚ اوس نہٕ نہ نیٚنٛدٕر تہٕ نہ دۄہ کُنہِ۔ یہِ اوس دۄہ کھۄتہٕ دۄہ بَڑان، یہِ اوس دۄہ کھۄتہٕ دۄہ بَڑان۔ اللہ تعالیٰ، پَتہٕ گوٚو اَکھ وقتہٕ اَکھ، ییٚتہِ آو، ییٚتہِ اوس مٲلہٕ لَگان اَسہِ چھُ ییٚتہِ زیارت حظ، بٔڑ بار زیارت۔ ہردٕ توٗرِس منٛز؟ ہردٕ توٗرِس منٛز، آ، بابا شُکر دیٖنہِ ؤلی، أمۍ سُنٛدُے مٲلہٕ اوس لَگان۔ پَتہٕ آو گٮ۪وَن وول اَکھ ییٚتہِ اَچھٕ وَلُک۔ تٔمِس وَنان محمد یوسف بٹ، سُہ گُزریو رحمتہ اللہ علیہ، کٔرنَس خۄداے گرکہِ رحمت۔ سانٮ۪ن نا واتان سان۔ سارنٕے سان، سارنٕے۔ اہن حظ، آ۔ أمی حضرت جناب یِموٕے لوگ ہُتٮ۪تھ وۄرثَس منٛز نٮ۪برٕ کَنہِ گٮ۪وُن۔ بہٕ تہِ گوس شُرۍ لٔجہِ منٛز اُکنُے، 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 بیوٗٹھُس أتھی۔ یِمو ییٚلہِ سازا وازا جوڑ، ییٚلہِ سُہ اوس ڈانسَر، سُہ ییٚلہِ تھوٚد ووٚتھ، لُکَن لٔج چھَکھ ہِش، یِم دوٗرے، تہٕ جناب مطلب بہٕ کھوٚتُس ہیوٚر کُن پَہمَتھ۔ تہٕ مٔنٛزۍ دِژ مےٚ تہِ کرٛٮ۪کھا۔ اما یِم گٔے حٲرانٕے اَتھَس، اما یہِ کرٛٮ۪کھ کَتہِ؟ لۄکُٹ بچہٕ آو۔ آ، یے آو تہٕ یُس تٔمِس وۄستہٕ کار اوس، سُہ زانہِ ہے میٲنِس مٲلِس۔ تٔمۍ اوس تٔمِس سۭتۍ گیومُت۔ دوٚپُن، "ژٕ ما چھُکھ احد میٖرُن نیٚچوٗ؟" مےٚ دوٚپُس، "آ۔" دوٚپُن، "یہِ چھُ سارن وَنان۔" مےٚ دوٚپُس، "اَوا۔" دوٚپُن، "ژٕ چھُکھ گیٚیکھا؟" مےٚ دوٚپُس، "ہے، بہٕ چھُس دَپان، وَنہِ ہا مےٚ کانٛہہ سا، بہٕ تہِ گٮ۪وٕ ہا۔ بہٕ تہِ گٮ۪وٕ ہا۔" دوٚپُن، "کالچَن روٗزِو ریڈی۔" بہٕ ووٚنُس، "کالچَن کوٚت تام گژھُن؟" ییٚتی ہمساے گامَس منٛزٕے، بہٕ تہِ ووٚتھُس تہٕ گوٚوُس۔ یِہوٚے چھُ شروٗعات۔ پَتہٕ پیوٚو مےٚ عبدالغنی شیخ ؤچی چھُ فنکار اکھ، سُہ گُزریو، اللہ تعالیٰ کٔرِنَس غریٖقِ رحمت۔ پتہٕ گوس بہٕ تٔمِس نِش تقریٖباً 8-9 ؤرین۔ چھُو تُہۍ گۄڈنیُک اُستاد تِمٕے فنس منٛز؟ گۄڈنیُک وۄستاد چھُ تِمے، آ۔ یعنی زن یوٗت گوٚو تتہِ، گوس بہٕ تٔمِس سۭتۍ مقبوٗلِ عام شوپین، یَتھ حظ بنڈٕ پور، اسلام آباد، یہِ چھُنہٕ کانٛہہ جاے ییٚتٮ۪تھ نہٕ بہٕ یَپٲرۍ کۄکَر ناگ وۄکَر ناگ سایڈَس۔ ییٚلہِ یہِ نٮ۪بر نٮ۪بر گٔے کَتھ، پَتہٕ بَڑیو مےٚ اَمیُک شوق۔ تُہۍ پَتہٕ ٲسوٕ پیوٚو اَتھ دوران وایان کِنہٕ تُہۍ ٲسوٕ ڈانسَرٕے یوت؟ بہٕ اوسُس ڈانسَر۔ خٲلی نَژنُے یوت؟ آ، بِلکُل نَژان۔ 14 ؤرِیَن اوس مےٚ۔ پَتہٕ ییٚلہِ تۄہہِ اُستاد کوٚروٕ، پَتہٕ کیٛاہ ہیوٚتوٕ تۄہہِ وایُن؟ مےٚ ییٚمہِ ساتہٕ یہِ اُستاد کوٚر، بہٕ اوسُس پَتہٕ منٛزَس بیٚہان، پَتہٕ اوسُس بہٕ دِوان اَتھ سارنہِ ضربہ ضربہ۔ پَتہٕ ہیوٚچھ مےٚ تھوڑا بہت سارنہِ سۭتۍ۔ أتھۍ سۭتۍ بَنے دٔلیٖل، غلام محمد گنایی اوس اسلام آبادُک سرنٔلۍ۔ تٔمۍ نیوٗس بہٕ اَکہِ دۄہ، دوٚپُن، "ژٕ یہِ مےٚ سۭتۍ۔" مےٚ دوٚپُس، "بہٕ کیٛاہ کَرٕ؟" دوٚپُن، "اَکھ وایَکھ سارن، بیٚیہِ آسٮ۪کھ لَگان ژےٚ اَسہِ کُنہِ جایہِ ضوٚرَتھ۔" آلوَس والوَس۔ آلوَس والوَس، اَوا۔ أمِس ٲسۍ تِم گورمٮ۪نٛٹ پروگرام یِوان۔ أتھۍ سۭتۍ آو أمِس پروگرام اَکھ تہٕ یہِ حظ گوٚو سوپور۔ احد صٲب سوپورَس نِش۔ رحمتہ اللہ علیہ۔ رحمتہ اللہ علیہ۔ تھدِ درجُک قلندر۔ تہٕ أتی دوٚپ أمۍ، اَسہِ چھُ رحیٖم صٲبنِس مقبرس رحمتہ اللہ علیہ سٕنٛدِس پٮ۪ٹھ گٮ۪وُن، بیٚیہِ چھُ یِمنٕے بُزرگن ہٕنٛدٮ۪ن مقبرن۔ أسۍ نی أکۍ نفرن، دوٚپُن، "ؤلِو سا اور گژھو۔" بیٚیہِ دوٚپُس، "اَدٕ کیٛاہ، بہٕ چھُس سارن وایان اَمہِ ساتہٕ۔ أمِس سۭتۍ چھُس بہٕ سارن وایان۔" پتہٕ ہسا پوٚر أمۍ غزلہ اکھ دۄہلِین، بتہٕ چھُ اَسہِ کھٮ۪نَے۔ أمۍ پوٚر غزلہ اکھ، مےٚ پوٚرُس روو۔ بس کوٚر بنٛد۔ أمۍ دوٚپ یِمن، دوٚپنکھ، پننہِ پٲٹھۍ تہِ اوس نہٕ کتھا باتھا کران کینٛہہ، بُریانٕے اوس سُہ۔ دوٚپنکھ، "یِمن دِیِو مہراز کٮ۪ن پژھٮ۪ن بتہٕ۔" پتہٕ تٔمۍ سُہ کالچن یُن یوٗرۍ۔ کالچن ییٚلہِ أسۍ، وۄنۍ بہٕ چھُس ژھوٚٹ ژھوٚٹُے ونان، کالچن ییٚلہِ أسۍ آیہِ تہٕ وٲتۍ أسۍ اوٚت، دِتُکھ بتہٕ پھوٚلہ وتہٕ پھوٚلہ، لوگ کالچن گٮ۪وُن۔ أمۍ ہوو، تٔمِس اوس بٕڑٕ اکھ تتہِ آسان، أمۍ ہوو أمِس یاد، دوٚپنس، "أمِس بچس دپ بتہٕ ہنا وَن۔" کٔمۍ ہوو اِشارٕ؟ أمی احد صٲبہِ۔ سوپور، رحمت اللہ۔ رحمت اللہ علیہ۔ فقیٖری نظر، آ، فقیٖری نظر۔ واہ، واہ۔ أمۍ حظ دوٚپ، أمِس دوٚپنس، "تٔمِس بچس دپ بٲتھ ہنا وَن۔" مےٚ حظ اوس تِمن دۄہن بٲتھ زٕ ژور ٲسۍ مےٚ، زیادٕ تہِ ٲسۍ نہٕ مےٚ یاد کینٛہہ، یِم صوٗفیانہٕ بٲتھ کیٛاہ گٔیا تہٕ مگر یہِ اوسُم سمجھ یِوان۔ أمۍ دوٚپ، وۄستَن دوٚپُن، "وَن بٲتھ ہنا۔" مےٚ دوٚپُس، "اَدٕ کیٛاہ۔" پَتہٕ ہسا تُل مےٚ یہِ، "سٔنۍ تہٕ وۄگٕنۍ ؤنۍ مےٚ دِژاے تَس، پیوم ژےٚ تَس۔" زورٕ پَہن تھوڑا۔ "سٔنۍ تہٕ وۄگٕنۍ ؤنۍ مےٚ دِژاے تَس، پیوم ژےٚ تَس، تَس چھُ میون ناو۔" واہ، واہ، واہ۔ یِہوٚے غزل حظ پوٚر مےٚ مِصرٕ زٕ ژور تہٕ بیٚیہِ ووٚنمَس بیٛاکھ۔ یہِ کُہُنٛد کلام اوس؟ یہِ چھُ جنابِ نعمت صٲب۔ رحمت اللہ علیہ، رحمت اللہ علیہ۔ اَوا۔ بیٚیہِ پوٚرمَس۔ اَمہِ پَتہٕ کُس گوٚو تیٚلہِ؟ بَس، أتی گوٚو، نَژنَس گوٚو تھَکھ أتی۔ تہٕ اَتی گوٚو مےٚ اظہار، بہٕ بَناو پانَے پارٹی۔ تہٕ فنس منٛز کُس اوس پتہٕ وۄستاد تۄہہِ ہارمونِیَمس منٛز؟ ہارمونِیَمس منٛز روٗد نہٕ مےٚ، یہِ ہیوٚچھ مےٚ پانَے، ییٚمہِ ساتہٕ بہٕ بَڑٮ۪ن وۄستادَن نِش گوس۔ پَتہٕ گوس بہٕ علی محمد شیخَس سۭتۍ۔ واہ، واہ، واہ۔ بہٕ گوس جناب محترم محمد اللہ شاخ سازَس تہِ۔ بہٕ گوس أمِس حظ آکاش علی میٖر، تٔمِس اوس کٔرِم لون ٲسۍ تٔمِس وَنان، سُہ اوس بَڑٕ گہرٕ وۄستاد۔ تربیت پیٚیہِ حٲصِل کَرٕنۍ۔ آ، تَتہِ پیوٚو مےٚ پَتہٕ ہیوٚچھُن۔ تَتی زون مےٚ یہِ فن کیٛاہ گوٚو، سُر کیٛاہ گوٚو، تال کیٛاہ گٔے، یہِ ہسا دٔگیُن کیٛاہ گوٚو، روٚف کیٛاہ گوٚو، یَکہٕ کیٛاہ گوٚو۔ عام کہاوت چھِ، ہیٚچھنَس چھُ بیٚچھُن۔ ہیٚچھُن، بیٚچھُن، بیٚچھُن۔ یہِ کَتھ حدس تام ضروٗری؟ زبردست۔ یِتھ پٲٹھۍ مےٚ پیوٚو بیٚچھُن، مےٚ چھُنہٕ باسان یِتھ پٲٹھۍ آسہِ کٲنٛسہِ بیٚچھمُت۔ بہٕ گوس فنکارن یورے، یورے اوسُس بہٕ گژھان، بیٚیہِ نہٕ مےٚ لالچا والچا یہِ، مےٚ گوٚژھ پونٛسہٕ، مگر یہِ اوس مےٚ أنٛدرٕ زبردست حُباب أنٛدرٕ نا۔ بہٕ دَپان، بہٕ گژھٕ، مےٚ گژھِ ذِمہٕ کانٛہہ سا ہیوٚن۔ ہیٚچھان چھا بیٚچھُن ضروٗری؟ بِلکُل۔ کُنہِ تہِ، یہِ چھُنہٕ تۄہہِ چھُ اَتھ پٮ۪ٹھ تحقیٖق کوٚرمُت؟ زبردست۔ تحقیٖق حظ، تحقیٖق، مےٚ چھُنہٕ پانہٕ بیوٗٹھمُت۔ بہٕ چھُس، گۄڈٕ وَنہو بہٕ، ییٚتہِ پٮ۪ٹھ اسلام آباد پٮ۪ٹھ واتُن حٲجِن اَندَر۔ یِژھ فیسلٹی ٲس نہٕ کینٛہہ۔ کَتہِ ٲس؟ کَتہِ ٲس؟ فون ٲسۍ نہٕ کینٛہہ۔ آ، کِہیٖنۍ حظ۔ اچھا، اَتہِ پٮ۪ٹھ وَسُن واتان علی محمد شیخس سۭتۍ، یہِ چھُ اللہ تعالیٰ سُنٛد منشہِ رٲبطہٕ، یہِ گوٚو شوق، بہٕ گٮ۪وٕ ہا أمۍ سۭتۍ۔ بیٚیہِ اوسُس بہٕ سٹیشنہٕ پٮ۪ٹھ بوزان بٲتھ أمۍ سُنٛد، دَپان اوسُس بہٕ، خۄدایا، بہٕ تہِ گٮ۪وٕ ہا سٹیشنَس، بیٚیہِ وٕچھٕ ہن بہٕ یہِ علی محمد شیخ کیُتھ چھُ۔ واہ، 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 واہ۔ یہِ اوس مےٚ زبردست اَمیُک شوق۔ تہٕ یہِ اوس اللہ تعالیٰ سُنٛد منٛز، تٔمۍ اوس تھوٚمُت یہِ قبوٗل۔ أتھۍ منٛز دوٚپُکھ۔ اَتھ فنس سۭتۍ سۭتۍ، اکھ گوٚو فن ہیٚچھُن، اہن حظ۔ وۄستادس نِش گژھُن۔ صحیح۔ اَتھ چھُ اَمہِ مٔزیٖد گژھِ آسُن أکِس فنکارس رہبر ضروٗری۔ ضروٗری۔ کیٛازِ؟ تیٚلہِ ہیٚکہِ کٲنٛسہِ بُزرگس اَمہِ بغٲر اَندِ نہٕ حضرت کینٛہہ۔ کَتھ چھِ یِتھ پٲٹھۍ۔ اگر أسۍ غلام رسول میٖر صٲبس وَنو کہِ تۄہہِ کُس پیوٚو یَتھ فقیٖر کَرُن، اَسہِ کیٛاہ وَنن میٖر صٲب اَتھ مُتعلِق؟ صحیح چھُ، اَصٕل سوال چھُ، تُہُنٛد سوال چھُ اَصٕل۔ اَکھ گوٚو فنس منٛز وۄستاد، بیٛاکھ گوٚو نا فقیٖر کُس اوس؟ بوٗزِو حظ، بوٗزِو حظ، بوٗزِو۔ تۄہہِ کوٚروٕ اَصٕل سوال۔ ییٚلہِ مےٚ احد صٲب سوپورَس نِش اورٕ آس واپس، تہٕ حال بدلیو۔ ٹھیٖک۔ تقدیٖر بدلیو۔ یہِ بدلیو، سورُے عالم بدلیو۔ اللہ تعالیٰ سُنٛد اوس فضلہٕ کرم۔ مےٚ اوٚن پتہٕ باجہِ تہٕ بنٲو مےٚ پارٹی پنٕنۍ۔ تہٕ لوگ مےٚ پتہٕ فقیٖرِ خۄدایَن گٮ۪وُن۔ پتہٕ چاہے کم اوسُس گٮ۪وان، تہٕ مےٚ گوٚو ییٚمیُک زبردست۔ مےٚ دوٚپ، نہ، بہٕ شوق بڑیو۔ زبردست، آ، دۄہ کھۄتہٕ دۄہ۔ کیٛازِ اکھ اوس اَتھ منٛز آرام، بیٚیہِ اوس اَتہِ رحمتس وۄمید۔ واہ، واہ، واہ۔ رحمتس اوس وۄمیدوار گژھان۔ مےٚ آو یہِ سمجھ کہِ اگر نہٕ بہٕ کانٛہہ عبادت چھُس کران، اگر کٲنٛسہِ ہُنٛد دِل توٚگ مےٚ رزناوُن تہٕ میٲنۍ عبادت سُہ تہِ گوٚو واریاہ کینٛہہ سا۔ سۄے چھِ بٔڑ عبادت۔ دِل رچھُن چھُ یہِ بٔڑ عبادت۔ چھَنا؟ کعبہٕ ژھٲنٛڈِتھ کیٛاہ کرکھ؟ أتھۍ سۭتۍ ییٚلہِ واریاہن واریاہن فقیٖرن نِش بہٕ گوس تہٕ گٮ۪ونہِ، بہٕ ییٚلہِ اَتہِ اوسُس گٮ۪وُن بنٛد کران، آلریڈی اوس پتہٕ یہِ فقیٖرِ خۄدا دَپان، "تَلہ میٖر صٲبا یوٗرۍ وَل۔" لۄکٹُے اوسُس، دٲر تہِ ٲس یِنَے، دٲر تہِ ٲس یِنَے۔ دَپان اوسُس بہٕ، وَنہٕ حظ کیٛاہ؟ دَپان اوس، "ژٕ کر تہٕ کٲم، حُکما ما آسہِ لایق کینٛہہ؟" مےٚ دوٚپُس، "ہَتہٕ حظ اَکُے یوتَن چیٖز وَنہو، مےٚ چھُنہٕ پونٛسَن وونٛسَن ہُنٛد ضوٚرَتھ کینٛہہ، مگر میٛانہِ خٲطرٕ کٔرۍزیو دُعا۔ إن الله مع الصابرين۔ مےٚ تھٲیزِ ثٲبِت قدم یَتھ پٮ۪ٹھ، چاہے کُنہِ تہِ مسلَس منٛز تھٲیزیو مےٚ ثٲبِت قدم۔" بَس أتی ٲسِم دَپان، "وَلہٕ یورٕ پَہَم أسۍ وَنہو کَنَس تَل کَتھ۔" یِم ٲسۍ دَپان، "یِتھ پٲٹھۍ کٔرۍزِ، یہِ چاہے وَتہِ پَکَکھ یا ہُہ کَرٮ۪کھ، یہِ کَرٮ۪کھ، یہِ لَگی ژےٚ ضوٚرَتھ۔" یہِ روٗد واریاہَس کالَس سِلسِلہٕ جٲری۔ اللہ تعالیٰ آو برکرم۔ پَتہٕ اوس مےٚ گۄڈٕنیُک فقیٖر، تِم ٲسۍ کھۄڈوٕنۍ، تٔمِس ٲسۍ وَنان یہِ حظ یہِ آکس صٲب، محمد اکبر شیخ، سُہ اوس شیخ، تٔمِس ٲس پٲڑا اکھ، سۄ چھِ وٕنکیٚس تہِ سۄ پٲڑ موٗجوٗد۔ شیخ خاندانُک۔ شیخ خاندانُک، لوٗکھ چھِس وٕنکیٚس تَتھ تۄربتس۔ پَتہٕ کٔر مےٚ تٔمی یہِ زان۔ لگ بگ روٗدُس بہٕ تٔمِس 18 ؤری۔ شیخ قومس اکثر یِوان بُزرگی زیادٕ پہن لبنہٕ، یہِ کیٛاہ وجوٗہات؟ یہِ چھُ بیٛاکھ سوال، یہِ گژھِ بدل سایڈس۔ یِمن چھُ ندامت، اَتھ چھِ آسان ندامت۔ اَتھ ووٚن علمدارن، دوٚپُن، "ژٕ یُتھ چھُکھ تیُتھ چھُکھ پانس، تہٕ مےٚ نادانس کیٛاہ چھِ کٲم؟ اگر ہیٚو بیٚیِس تہٕ چھُو لگی پانس۔" یِمن چھُ توکل آسان زیادٕ پہم، کیوں یِمن چھےٚ پننہِ جایہِ ندامت، تہٕ بہٕ چھُس لۄکٹہِ، مےٚ چھُ بٔڑۍ بارٕ مٔہنی وٕچھان لۄکٹہِ خاندان۔ کۭتِس کالس روٗد تۄہہِ یہِ شیخ رہبر؟ لگ بگ 18 ؤرین۔ تٔمِس ٲسا گاسہٕ پٲڑ؟ بِلکُل ٲس تٔمِس۔ نہ حظ، ٹیٖنہٕ شٮ۪ڈ اوسُس بَنٲومُت، بہٕ اوسُس تٔتھی اوس آسان سُہ بِہِتھ۔ بہٕ اوسُس مٔنٛزۍ ٹیبہ ٹیبہ تہِ دِوان۔ پَتہٕ کۭتۍ کٲلۍ درٛاے تِم؟ بہرحال، تِم گٔے ییٚمہِ دُنیا پردٕ کٔرِتھ، اللہ تعالیٰ کٔرِنکھ درجہٕ بُلند۔ یہِ روٗد مےٚ پَتہٕ واریاہَس کالَس أنٛدرٕ دود۔ اَتھ آو نہٕ مےٚ برا پَتہٕ کانٛہہ۔ تہٕ یِتھَے پٲٹھۍ کوٚر مےٚ اللہ تعالیٰ ہَس پَتہٕ رجوع لگ بگ 13 ؤرین۔ میانہِ حیات کہِ نبیا، مےٚ کر ژٕ پنٕنۍ رہبری پانے۔ واہ، واہ۔ تیُتھ ہاو مےٚ بہار، کیازِ بہٕ چھُس پرٕ ژھیوٚن، مےٚ چھُنہٕ کٕہٕنۍ۔ تہٕ اللہ تعالیٰ گوٚو مہربان تہٕ تَمہِ پتہٕ کَس نِش گٔے؟ تَمہِ پتہٕ کیٛاہ حظ آو فقیٖرِ خۄدا اکھ۔ تِم چھِ یپٲرۍ کۄلگٲمۍ سایڈس روزان۔ تِہُنٛد اسمِ شریٖف؟ محمد سیاف میٖر کاترُ سُہ۔ تہٕ وَنان چھِس تٔمِس بَبہٕ جان، بَبہٕ جان۔ بَبہٕ جان، بَبہٕ جان، بَبہٕ جان۔ جان فقیٖر ما آسہِ تِم۔ آ، تھدِ پایو فقیٖر، تِمن چھِ پنٕنۍ چینل تہِ یتھ پٮ۪ٹھ چلان۔ تتہِ آسان یِہوے طریٖقتُک وازٕ یِن۔ تہٕ اللہ تعالیٰ ہن واریاہ، خٲر، بیٛاکھ کیٛاہ وَنہِ، کیٛاہ نہٕ وَنہِ تہٕ پنٕنۍ برابری۔ نہ حظ، اَسہِ آو پَنُن، یہِ مےٚ پانَس مُدعا اوس، مقصد اوس، ساروی کھۄتہٕ کوٚرُس بہٕ تٔمۍ یِم دُنیاہَس منٛز آزاد۔ بٔڑ کَتھ چھِ یِہوٚے۔ واہ، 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 کیٛاہ بات۔ ٲسۍتَن کینٛہہ، واہ۔ مَتہٕ ٲسۍتَن تَمہِ نِش واہ۔ کوٗتاہ کال گوٚو تِمَن سرخم کٔرمٕتِس؟ تقریٖباً گٔے دوٚیِم ؤری چھُ، 2 ؤری گٔے وۄنۍ، 2 ؤری۔ چھُ تِم کِس تَمہِ سۭتۍ رہبری اَندر؟ بِلکُل تَمہِ سۭتۍ سایَس۔ تُہۍ چھِوا مطمئن؟ بِلکُل۔ لَچھِ بوٚد شُکُر بٔنِن تٔمِس خۄداے ذوالجلالَس کُن۔ وۄنۍ اگر میٖر صٲبَس وَنو، دَپہوس یَتھ فنَس مُتعلِق۔ بِلکُل۔ کیٛاہ دیُتوٕ تۄہہِ یَتھ فنَس تہٕ کیٛاہ دیُتوٕ تۄہہِ أمۍ فنَن؟ ییٚلہِ حقیٖقت وٕچھو، مےٚ دیُت نہٕ یَتھ کینٛہہ، أمی دیُتُم۔ یہِ چھُ اَمہِ کُے دیُت، تُہۍ أنۍنو مےٚ نِش۔ یہِ چھُنہٕ بیٚیہِ کُنیُک دیُت۔ بسم اللہس منٛز کیٛاہ بول؟ ییٚلہِ یہِ اوس، تیٚلی آیوٕ تُہۍ۔ تۄہہِ گوٚوٕ شوق اَندرٕ، أسۍ گژھو میٖر صٲبَس نِش، وٕچھو یہِ کیٛاہ وَنہِ۔ ہے، یہِ اوس گٮ۪وُن، وَلہٕ سا، أسۍ تہِ کَرو أمِس سۭتۍ مُلاقات۔ یہِ چھا ییٚمیُک دیُت کِنہٕ یہِ چھُ میون دیُت؟ وۄنۍ اگر مےٚ تَگہِ ہے یورٕ، کم زیادٕ کینٛژھا تہِ چھُنہٕ تَگان۔ تہِ زِ وَنان میٖر صٲب دوٚپُس، بسم اللہ کَمہِ سۭتۍ کٔرِو تہٕ بسم اللہ کَرو أسۍ جناب شمس فقیٖر۔ واہ، واہ، واہ۔ بوٗزوا تیٚلہِ؟ بسم اللہ، بسم اللہ۔ ناظریٖن تہِ بوزن۔ گۄڈٕ پَرٕ بہٕ نثر بند۔ بسم اللہ، بسم اللہ۔ اے رحمتاً للعالمین یا رسول، ہم شفیع المذنبین یا رسول۔ یا رسول اللہ، بفریادم برس۔ یا نبی اللہ، ندارم جز تو کس۔ پیش است من اندر، پیش است من اندر بے کسی، یا رسول اللہ، ہمارا مارا تو بسی۔ السلام علیکم درٛاو در صفاتن، وعلیکم سلام اثباتن۔ پژھ کر معجزن بیٚیہِ کرامژن، وعلیکم سلام اثباتن۔ السلام علیکم درٛاو در صفاتن، وعلیکم سلام اثباتن۔ پژھ کر معجزن بیٚیہِ کرامژن۔ کتیا کوٚت گژھکھ، کیٛاہ چھُ چون ناو، کتہِ چھُکھ آسان، سُے مکان ہاو۔ کتیا کوٚت گژھکھ، کیٛاہ چھُ چون ناو، کتہِ چھُکھ آسان، سُے مکان ہاو۔ ناو کتھ چیٖزس چھُے تمیُکُے مانِوان، وعلیکم سلام اثباتن۔ ناو کتھ چیٖزس چھُے تمیُکُے مانِوان، وعلیکم کُم سلام یس واتان۔ ناو کتھ چیٖزس چھُے، ناو کتھ چیٖزس چھُے، ناو کتھ چیٖزس چھُے تمہِ کُے مانوان۔ ناو کتھ چیٖزس چھُے تمہِ کُے مانوان۔ وعلیکم سلام یس واتان۔ السلام علیکم درٛاو در صفاتن۔ وعلیکم سلام یس واتان۔ پژھ کر معجزن بیٚیہِ کراماتن۔ وعلیکم سلام یس واتان۔ الحمدللہ۔ شاہ مقصوٗد رحمتہ اللہ روٗزِن اَسہِ پٮ۪ٹھ۔ رحمتہ اللہ علیہ، اَسہِ پٮ۪ٹھ روٗزِن تٔمۍ سُنٛد کرم۔ پتہٕ کر بنٲو میٖر صٲبن گۄڈٕنِچ پارٹی، پنٕنۍ پارٹی صحیح؟ اصل بنٲو مےٚ 1960 منٛز۔ 1983 منٛز بوٚر مےٚ فارم تہٕ گوس ریڈیو۔ وارٕ کار۔ تہٕ آڈِشن دیُت، تہٕ منٛزٕ گٔے 4 دۄہ، مےٚ اوس لیٹر، ژٕ ہسا پاس۔ یہِ اوس اللہ تعالیٰ سُنٛد بوٚڑ بارٕ کرم۔ پتہٕ ییٚلہِ غلام رسول میٖر صٲبُن گۄڈٕنیُک پروگرام گوٚو ٹیلی کاسٹ، تَمہِ ساتہٕ کیٛاہ حالت ٲس میٖر صٲبَس؟ تَمہِ ساتہٕ بہٕ کیٛاہ وَنَے ژےٚ، ییٖژاہ نہٕ مےٚ ٲس خوشی تہٕ تیٖژاہ ٲس میٲنِس یَتھ علاقَس۔ واہ۔ 86 منٛز دیُت مےٚ ٹی وی یَس پروگرام گۄڈٕنیُک حضرت۔ پتہٕ جنابِ محترم بنے دٔلیٖل، تہِ ریکارڈنگ ٲسۍ کران، پتہٕ ٲس 8 دۄہہِ گژھان ٹیلی کاسٹ۔ آ، بہٕ ییٚلہِ آس اورٕ تہٕ مےٚ ووٚن ییٚتہِ یِمن، ییٚتہِ گٔے سارنٕے شہرت، ہُہ رسول میٖر پروگرام ٹی وی یَس پٮ۪ٹھ۔ تٔمِس چھُ ٹی وی یَس پٮ۪ٹھ پروگرام۔ اَسہِ چھُ ییٚتہِ بَٹہٕ حظ بَسان، اَکھ بَٹہٕ بویا اَکھ اوس آمُت، سُہ اوس تحصیٖلدار۔ تٔمۍ اوس ییٚتھَس اَسہِ مکان ہیوٚتمُت سٲنِسٕے یَتھ ہمسایہِ ہِنٛدِس، یہِ زٔمیٖن اوس یِمَن ییٚتھَس، یہِ کہِ ییٚتھَس سڑکہِ پٮ۪ٹھٕے۔ تَتہِ چھُ آز، تَتہِ اوس بینک پَتہٕ۔ تٔمۍ اوس ییٚتھَس مکان بنوومُت، یہِ اوس یَلَے یَپٲرۍ کِنۍ۔ تَتھ چھُ زٔمیٖن واریاہ اوس تَتھ آنٛگُن، بوٚڑ آنٛگُن۔ تیٚلہِ اوس یَلَے آسان سورُے۔ تہٕ کرٛٮ۪کھ گٔے، دوٚپُکھ، فلٲنۍ مےٚ، یہِ ووٚن نہ مےٚ وۄنۍ أکۍ، میٛانہِ یِمو پارٹی نفرو وارٹی نفرو گرِکیو ووٚن۔ دوٚپُکھ، أمِس چھُ فلٲنۍ دۄہ 3:30 پروگرام، تیٚلہِ اوس 3:30 لگان۔ ییٖتۍ گٔے لُکھ اَتھَس جمع، پَتہٕ کوٚر تٔمۍ، اللہ تعالیٰ کٔرنَس سۄرُگ۔ اَوا، اَوا، غریٖقِ رحمت۔ ٹھیٖک۔ غریٖقِ رحمت۔ ٹھیٖک، ٹھیٖک۔ آ، غریٖقِ رحمت۔ اگر زِندٕ چھُ، تیٚلہِ دِنَس عمر دراز۔ عمر دراز، اَوا۔ تہٕ یہِ حظ یہِ، بَس اَتہِ سَمیو دُنیا۔ نہ حظ، کٲرۍ گامہِ پٮ۪ٹھ آے، یَپٲرۍ یَپٲرۍ بۄنہٕ تُرِ پٮ۪ٹھ آے۔ تیٚلہِ ٲسۍ نہٕ ٹی وی تہِ، ییٚتی یوتَن ٲسۍ تٔمِس، یوتَن اَسہِ ٹی وی۔ پَتہٕ چھُ اَز مُسلمان گَرَن۔ تۄہہِ وٕچھو پَتہٕ پانَس پروگرام؟ بوز ژٕ، پَتہٕ ییٚلہِ بہٕ گوس، اَتہِ ییٚلہِ مےٚ لُکہٕ عرصاتھا وٕچھ تہٕ أمۍ خۄدایا رُت کٔرِنَس۔ بہٕ چھُس آسان بٔڑٕے نظر، أمۍ ہسا کوٚڑ یہِ ٹی وی، لۄکٹُے بَچہٕ اوسُس ٹی وی، ییٚمہِ کہِ ییٖژٕے ہَن سُہ 13 آنچہِ، 14 آنچہِ اوس۔ بَس یِہوٚے کوٚڑُن، تھوٚوُن دارِ پٮ۪ٹھ، یِتھ پٲٹھۍ بٔنمِس تام۔ تہٕ لُکھ ییٚلہِ یُتھُے اَتہِ اعلان گوٚو، وۄنۍ ہسا چھُ فلٲنِس پروگرام، مےٚ چھُ جنابِ زرگر صٲب رحمتہ اللہ علیہ سُنٛد غزل گیومُت۔ مےٚ زَزُر یاونٕے بَبرے ژام کۄنَے وے دِلبر خبرے آو۔ یِمَن دۄہَن چھُ ماسِکی ییٚتہِ تھَسان۔ نہ حظ، بہٕ کیٛاہ وَنَے ژےٚ؟ کُیِک لۄکچار، یاوُن اوس۔ ہے، یاوُن حظ۔ نہ حظ، یُتھُے اَتہِ شکل کھٔژ یوٚتَن تہٕ یوٗت ووے لُکو چورُس۔ ہاے، یہِ کیٛاہ، مےٚ چھِ ژھانٛڈان تھیٚپۍ تھیٚپۍ، أڑۍ چھِ مےٚ نالہٕ مٔتھۍ رَٹان، أڑۍ چھِ مےٚ کیٛاہ تام کَران۔ تہٕ مےٚ کۭژاہ خوشی گٔے۔ یہِ ٲس زِندگی منٛز گۄڈٕنیُک خوشی ہُنٛد دۄہ۔ یہِ اوس گۄڈٕنیُک خوشی ہُنٛد دۄہ، اَوا۔ چلو، اللہ تعالیٰ تھٲوِن سارنٕے خۄش۔ تہٕ وٕنکیٚس تۄہہِ گژھان صوٗفی محفلن منٛز؟ بِلکُل، وٕنہِ گژھان۔ مےٚ پیوٚو کینٛہہ وقتس یہِ حظ یہِ، واریاہس وقتس پیوٚو یہِ عشق، یہِ عشق، یَتھ منٛز آسہٕ رۄپیہِ 10 تہِ بَنان، یہِ پیوٚو واریاہس کالس نبی سٕنٛدِس آسنس کُن قۄربان کَرُن۔ ضروٗری۔ 3 ؤرین پیوٚو ترٛاوُن۔ کۭتیٛاہ مُشکِلات آیہِ یَتھ فنس پتہٕ پتہٕ تۄہہِ؟ مُشکِلاتن ہُنٛد، یہِ چھُ مُشکِلاتٕے یوتن۔ اوٚتام کٔر مےٚ خوشی ہٕنٛز تہِ کَتھ۔ خوشی ہٕنٛز تہِ گٔے تہٕ مگر اصلی چھُ یہِ مُشکِل۔ کیٛازِ؟ غمس پتہٕ چھُ پتہٕ آسان شٲدۍ قۄدرٔتی۔ ضروٗری۔ اَوا۔ شادِ منٛز چھُ ہٮ۪کان غم تہِ ٲسۍتن۔ ضروٗری۔ کیٛازِ بیٚیہِ چھُ یوٗت یَتھ منٛز زیادٕ ڈیٖپ گژھِ اِنسان، بیٚیہِ ییٚمۍ کٲنٛسہِ فقیٖر سُنٛد دامن آسہِ پکھ روٚٹمُت۔ پتہٕ آسہِ تٔمِس شوق یہِ، مےٚ گوٚژھ کار پکُن، پنُن پنُن حساب۔ ضروٗری۔ بیٚیِس چھُ شوق، نہ، مےٚ گوٚژھ خۄداے گوٚژھ رٲضۍ روزُن۔ اَوا۔ تہٕ یُس اَتھ منٛز گژھِ، تٔمِس چھُ سختی یِوانٕے۔ تٔمِس چھُنہٕ آسان قرار کُنہِ ساتہٕ۔ وۄنۍ ییٚلہِ وٕنکیٚس کُنہِ جایہِ کانٛہہ میٖر صٲبَس دعوت دِوان، کانٛہہ فقیٖر قلندر، بِلکُل۔ میٖر صٲب، مےٚ حظ چھِ محفل بوزٕنۍ۔ تہٕ کیٛاہ چھُکاو دُکاو گژھان؟ زندگی منٛز چھُنہٕ مےٚ کوٚرمُتُے چھُکاو۔ یہِ بیٚہہِ کَمٕے پَہَم کٲنٛسہِ تہٕ مگر نہ، گھوڑا گاہ سے دوستی کرے گا تو کھائے گا کیا؟ بِلکُل نہٕ کِہیٖنۍ۔ بہٕ اوسُس تٔمِس بِلکُل نہ حظ، کینٛہہ نہ حظ چھُنہٕ پَرواے، أسۍ حظ یِمو۔ کوٚت حظ چھُ واتان؟ فلٲنۍ جایہِ۔ نہ حظ، اَسہِ سۭتۍ کَر چھُکاو، وَلہٕ حظ، أسۍ کَرو لول پَتہٕ ییٚلہِ تۄہہِ۔ اَتھ چھِنہ آز شِکایت دَپان۔ نہ، نہ، چھِ کَتھ۔ راتھ تہِ اوس، اَسہِ اوس یہِ حظ، یہِ کیٛاہ چھِ وَنان، یَوٕ تہِ اوسُس بہٕ اَتہِ فیس بُک پٮ۪ٹھ بوزان حظ۔ اَتھ پٮ۪ٹھ گوٚو اوترٕ پٮ۪ٹھ واریاہ لَٹٮ۪ن گوٚو اَتھ پٮ۪ٹھ، ہے، یِم چھِ نِوان یِتھ پٲٹھۍ چھِ کران، چھُ کانٛہہ پَتہٕ چھِ ہٮ۪وان نہ، عرض، مےٚ چھُ بدل عرض۔ دَپان دِلٕکۍ فنکار ٲسۍ، برٛونٛہِم فنکار یِم ٲسۍ، تِم ٲسۍ گٮ۪وان لولَس۔ أزِکۍ فنکار گٮ۪وان چھِ پونٛسَس۔ حالانکہِ مےٚ چھُنہٕ اَکھ اختلاف کٲنٛسہِ فنکارَس سۭتۍ، نہ کٲنٛسہِ بُزرگَس سۭتۍ، کیٛازِ أسۍ چھِ کران کوٗشِش فنکارَن نِش، بُزرگَن نِش کَتھ ہیٚچھنٕچ، بوزنٕچ تہٕ عوامَس تام واتناونٕچ۔ بِلکُل، بِلکُل۔ واریاہ دَپان فنکار، دَپان نہ حظ، صُبحَس دَپان فنکار، ہے بیٛاکھ کلام حظ گٮ۪وٕ، دَپان ہے اَسہِ دِتو یِم پونٛسہٕ کَمٕے، اَسہِ حظ گوٚو ژیر، اَسہِ حظ چھُ دوٗر واتُن۔ تہٕ بہرحال، سُہ چھُ تُہٕنٛز کَتھ روٗز مےٚ موٗجوٗب، مےٚ آو تُہٕنٛز کَتھِ ہُنٛد، تُہٕنٛز کَتھ آیہِ مےٚ سَمٕجھ۔ سُہ چھُ پَنُن پَنُن واتناوان۔ معیار، ٹھیٖک، ٹھیٖک۔ پَنُن پَنُن واتناوان۔ مےٚ چھُ لۄکچارَس منٛزٕے حظ اللہ تعالیٰ صٲب اوس فضلہٕ کران، بہٕ لوٚگُس رٕژَن رٕژَن مجلِسَن منٛز، واہ، واہ۔ رٕژَن رٕژَن، یہِ ہسا یہِ، صحبتَس منٛز روٗزُس بہٕ۔ گۄڈٕ حظ چھُس بہٕ فقیٖر رَشہٕ ہُنٛد بوزنہٕ کِنۍ، یِم مےٚ پَنٕنۍ چھِ وَنان، پۄپھ ٲس مےٚ، خۄدا کٔرِنَس مغفرت، پِتُر اوس مےٚ، یِم ٲسۍ وَنان، یہِ مول تہِ اوس وَنان، اَسہِ نہ اوس وَنان، یِم ہمسایہِ ٲسۍ وَنان، ییٚلہِ نہٕ چانہِ ماجہِ شُرۍ اوس وَنان، پَتہٕ ہا اوس یورٕ پیٖر اَکھ یِوان، فقیٖر اَکھ، سُہ ہا اوس یَپٲرۍ گۄہنُک، پَتہٕ چھَس تٔمۍ سۭتۍ تٔمۍ رَش۔ پَتہٕ ییٚلہِ سُہ زاکھ تہٕ کینٛہہ ٹایمٕے گوٚو تہٕ سۄ گُزرے۔ پَتہٕ نیوٗس بہٕ، ییٚمۍ مےٚ رَش، ییٚمہِ رَشہِ ہُنٛد بوٗز، تٔمۍ نیوٗس بہٕ واریاہَس کالَس۔ کیٛاہ نیوٗنَس؟ تہٕ مےٚ چھُ تَران فِکرِ کہِ اگر مےٚ اَتھ لۄکچارَس چہِ زِندگی منٛز مُصیٖبت آیہِ، یِم اکثر بیشتر اَسہِ وٕنکیٚس دَپان، ہے، أسۍ کیٛاہ سا کھیٚیہِ، أسۍ کیٛاہ سا آیہِ ہٮ۪نہٕ مُصیٖبت۔ مگر مےٚ چھُ باسان، سۄ ٲس میٛانہِ خٲطرٕ اللہ تعالیٰ ہَس ہموار وَتھ کَرٕنۍ۔ تہٕ یِتھ پٲٹھۍ مےٚ چھُن تھوٚمُت، چھُنس بہٕ مطمئن تھوٚمُت، یِتھ پٲٹھۍ مےٚ چھُن بار ہومُت، اللہ تعالیٰ ہٲیِن سارنٕے یِتھَے پٲٹھۍ۔ کۭژاہ محفلہٕ آسن میٖر صٲب اٹینڈ کَرِمَژٕ آز تام، فقیٖری محفلہٕ؟ شُمار چھُنہٕ کینٛہہ۔ نہ، نہ، شُمار ہٮ۪کہٕ نہٕ بہٕ۔ کانٛہہ یادگار محفلہ کہِ تَتہِ گوٚو پَتہٕ یُتھ واقعہ، ییٚلہِ أسۍ راتَس محفل کٔر، یُتھ واقعہ گوٚو؟ اَوا، گژھان چھُ، واقعہ گٔے واریاہ تہِ۔ تہٕ گژھان تہِ چھِ۔ کانٛہہ خاص تہِ رَتھ؟ آ، بوٗزِو، یہِ چھُ، اَتھ وَنان چھُ پَردٕ تُلُن۔ نہ، اَسہِ چھُنہٕ پَردٕ تُلُن کینٛہہ۔ کانٛہہ واقعہ تیُتھ؟ گژھان چھُ، اَوا، گژھان چھُ واریاہَن جایَن۔ کُس چھُ سُہ واقعہ تیُتھ یُس زَن تۄہہِ یادگار روٗدوٕ؟ بوٗزِو جِناب، پننہِ زندگی منٛز یِم تہِ مےٚ چھِ واریاہ واقعہ وٕچھمٕتۍ۔ واقعہ بغٲر چھُ یہِ نہٕ کانٛہہ چیٖز، خاص کر زَن یہِ چھُ صوٗفیت۔ اگر مرضہٕ لد اورٕ آسہِ آمُت، پَتہٕ اگر بادو پٲٹھۍ یَتھ منٛز اَژِ، یُس ظٲہری ڈاکٹر آسہِ آمُت، لاعلاج کٔرِتھ، بہٕ چھُس گارنٹی دِوان، یَتھ منٛز یِیِن بادو پٲٹھۍ با، یہِ ہسا یہِ اعتبار، با یقیٖن۔ آ، با یقیٖن، یقیٖن گژھِ آسُن مُکمل۔ انشاءاللہ، انشاءاللہ، صُبحَس آسہِ سُہ فِٹ گوٚمُت۔ کُس واقعہ چھُ تۄہہِ؟ چھِ گٔمٕتۍ واریاہ، ییٚتہِ واقعہ چھِ گٔمٕتۍ۔ مےٚ اوس یَپٲرۍ ییٚتہِ حظ، یہِ کیٛاہ چھِ وَنان، پیٖر صٲب اَکھ، یَپٲرۍ کِنۍ اوسُس بہٕ تٔمِس گٮ۪ونہِ گژھان، سُہ چھُ یَپٲرۍ پُلوامہِ روزان، تٔمِس ٲسۍ وَنان محمد یوٗسُف۔ تٔمِس چھُ اَکہِ دۄہ آو تٔمِس یُس یہِ نفرا آو، دوٚپنَس، "مےٚ حظ چھُ یِتھ پٲٹھۍ بَچہٕ۔" مےٚ حظ پھِرنوو سُہ ڈاکٹرَن واکٹرَن، سُہ نہ حظ چھُنہٕ مےٚ زٮ۪نہٕ پٮ۪ٹھ گوٚمُت کھڑا کینٛہہ۔ دوٚپنَس، "کۭتۍ کال گوٚو؟" دوٚپنَس، "یِتھ پٲٹھۍ۔" دوٚپنَس، "مےٚ ہٲیزٮ۪ن۔" پَتہٕ ییٚلہِ اوٚن، دوٚپنَس، "یہِ مےٚ چھُ محفل لاگٕنۍ، ژٕ کیٛاہ چھُکھ وَنان؟" مےٚ دوٚپنَس، "ہَتہٕ حظ یہِ ژٕ وَنَکھ، مگر یہِ گژھِ گژھُن، مےٚ گوٚژھ پَکُن یہِ۔" دوٚپنَس، "اَدٕ کینٛہہ چھُنہٕ پَرواے، وٕچھ ہٮ۪مو۔" سُہ اوس اکثر دَپان، "میٛانِس سُلطانَس کَرو زارٕ پار۔ آ، سُلطانَس کَرو زارٕ پار"، لَگہٕ ہَس تِمَن کَتھَن۔ دوٚپنَس، "اَدٕ کیٛاہ؟" دوٚپنَس، "نہ حظ، گٮ۪وَن وول کُس؟ بہٕ کُس اَنَن گٮ۪وَن وول؟" دوٚپنَس، "ژٕ کَر کٲم۔" تٔمۍ دیُت تٔمِس میون آرڈر، سُہ آو یوٗرۍ۔ تِم ٲسۍ کۄلگامہِ، گُدرُک اوس سُہ نفر۔ تٔمۍ سٕے، آ، گُدر۔ مےٚ آیوٕ تۄہہِ کَتھ سَمٕجھ؟ کیٛازِ؟ ییٚتٮ۪تھ گژھِ نہٕ سۄ کَتھ تہِ گژھٕنۍ یۄس ٹارٕ آسہِ۔ نہ، حقیٖقت یہِ آسہِ۔ یۄس حقیٖقت آسہِ۔ ٹارٕ کیٛازِ وَنو؟ خۄدا کٔرِتھ۔ پَتہٕ حظ کوٚر تِمو ڈیٹ صحیح تہٕ دوٚپُن، "چھُکھا؟" مےٚ دوٚپُس، "نہ، سُہ کَری پانَے، ییٚمۍ ژٕ سوٗزُکھ، سُہ کَری پانَے، چھُکھا؟" دوٚپُن، "اَدٕ حظ، کینٛہہ چھُنہٕ پَرواے۔" تہٕ کوٚر ڈیٹ ییٚتھی مُقرر، فلٲنۍ دۄہ چھُس بہٕ یَلہٕ۔ دیُتُکھ ژٕ گٔے تَمہِ دۄہ تَتھ ڈیٹَس پٮ۪ٹھ۔ وٕنکیٚنَس چھُ تیُتھ چھُ وٕنکیٚنَس، ییٚلہِ اِنسان مُکمل اَتھ پٮ۪ٹھ کاربند آسہِ، توکل آسٮ۪س، کیٛازِ یہِ چھُ توکل۔ یَتھ چھُنہٕ یِتھ پٲٹھۍ ثبوٗت کینٛہہ۔ یہِ چھُ خۄدایَس تہٕ بنٛدسٕے یوتَن درمیان آسان پَتہ یہِ واقعہ۔ باقٕے وَنو، باقٕے وٕچھو، ژٕ بہٕ وٕچھو ڈانٛچَس۔ صحیح، صحیح۔ اَصلی صوٗرتَس چھَنہٕ، اَصلی چھِ سیٖرت۔ پَتہٕ کیٛاہ گوٚو اَتھ محفلہِ منٛز؟ ییٚلہِ برابر مےٚ 1 بجے، 1:30 بجے دوٚپُن، "غلام رسولا۔" مےٚ دوٚپُس، "کیٛاہ حظ؟" "تَلہ رحیٖم صٲبُن پَر، یہِ حظ ژٕ پَران چھُکھ۔" پوٚر مےٚ سُہ، یہِ حظ یہِ، "تَنہٕ چھَس زُو تہٕ چَنٛد تَس وَندٲنی۔ ساتہٕ اَکہِ تَس تہٕ مےٚ گوٚو کُنُے آن۔" تَس گوٚو، ییٚلہِ مےٚ ترٛیٚیِمہِ ساتہٕ ووٚن، مےٚ دوٚپُس، "اَنہٕ یوٗرۍ۔" تٔمِس اوس، سُہ اوس أکسٕے جایہِ بیٚہان، تٔمِس ٲسۍ یِم زنٛگہٕ ونٛگہٕ تہِ وۄنۍ گٔمژٕ بِچارَس۔ یِتھ پٲٹھۍ کوٚر تٔمِس تٔمۍ ترٛیٚیہِ لَٹہِ اَتھ کمرَس منٛز، تُلنَس یِتھ پٲٹھۍ۔ یہِ گوٚو أتھۍ سۭتۍ بے خۄد۔ دوٚپنَس، "ترٛاو أمِس پٮ۪ٹھ کینٛہہ، نِیُن ہُتھ۔" اَڑِ گنٹہٕ بعد گوٚو سُہ تھوٚد ؤتھِتھ۔ یِتھۍ واقعہ چھِ گٔمٕتۍ۔ یہِ اوس فقیٖرَس طاقت۔ یہِ چھُ فقیٖری، یہِ چھُ اَتھ طاقت اَتھ نبی سٕنٛدِس عشقَس۔ یہِ چھُ نبی سُنٛد عشق۔ یُس نبیَس سۭتۍ محبت کَرِ، یُس نبی سُنٛد وَتھ رَٹہِ، یُس نبی سُنٛد یہِ دامن رَٹہِ مُکمل، پَتہٕ چھُنہٕ سوالٕے پٲدٕ سَپدان، تَتہِ کیٛاہ آسن نہٕ یِتھۍ واقعہ کیٛاہ گژھن نہٕ۔ مگر شرف تہٕ تعلق باللہ۔ ہنٛگ تہٕ منٛگ نہٕ ٹارنہٕ زبٲنۍ وَنُن، نہ، نہ، نہ۔ کیٛازِ؟ تَوَے ووٚن رحیٖم صٲبَن، دوٚپُن، سُے زانہِ دود دَزنُک، یَتھ چھُ نار پیوٚمُت یہِ۔ چھُ رٲوتھَس رنٛگہٕ یُن رُت چنٛگہٕ مواے سیوٚدُے۔ یہِ گژھِ نہٕ گژھُن تہِ اَتھ لایق۔ یہِ گژھِ نہٕ أمِس بَنُن تہِ۔ أسۍ ٲسۍ کران کَتھ فنَس مُتعلِق۔ بِلکُل۔ مےٚ تہِ چھُ فنکارن نِش اوپ ژوپ گوٚمُت، ؤتھمٕتۍ بِہِتھمٕتۍ، گژھان بُزرگن أسۍ تہِ۔ صحیح۔ کَتھ بوزان۔ صحیح۔ کوٗشِش کران أمِس بیٚہنٕچ۔ بِلکُل۔ دَپان، اَتھ فنَس منٛز ژور چیٖز آسان۔ صحیح۔ کیٛاہ کیٛاہ؟ باجہِ، رباب، نوٚٹ تہٕ سارنٛگ۔ سارنٛگ۔ یِم ژۄشوَے چیٖز ہسا چھِ وجوٗد باغنٕے منٛز۔ اِنسان سٕنٛدِ وجوٗد باغن منٛز چھِ ژۄشوَے چیٖز یِم۔ اِنسان سٕنٛدِ وجوٗد باغن منٛز چھِ یِم ژۄشوَے چیٖز۔ بِلکُل، آ، صحیح، صحیح۔ مگر یِم آسہِ نا پرٛٮ۪تھ کٲنٛسہِ فنکارَس پَتہ، کِنہٕ یہِ آسن تٔمۍ سۭتۍ پَتہٕ یِم پَنُن پان زیادٕ پَہَن آسہِ وٕچھمُت، کِنہٕ یہِ آسہِ عام فنکارَس تہِ پَتہ، کیٛازِ آز چھِنہ لۄکٕٹۍ لۄکٕٹۍ فنکار تہِ نیران۔ بہٕ وَنہٕ نہٕ یہِ کہِ اَسہِ کوٚر گۄڈَے عرض کہِ میٖر صٲبَس چھِ واریاہ مُشکِلات آمٕتۍ یَتھ فنَس پَتہٕ پَتہٕ۔ یہِ چھا وجوٗد باغنٕے منٛز چھا یِم ژۄشوَے چیٖز؟ بہٕ وَنَے کَتھ، بہٕ ہٮ۪کہٕ نہٕ بیٚیہِ سُنٛد ؤنِتھ کینٛہہ۔ ٹھیٖک، پَنُن۔ بہٕ اگر دَپہٕ ہے نہ، تِمَن آسہِ نہٕ پَتہٕے۔ ٲسٕکھ زَن۔ نہ حظ، بہٕ چھُس نہٕ تِہُنٛد تَلہٕ، بہٕ چھُس نہٕ گٮ۪وَن والٮ۪ن ہُنٛد، یِم فنکار چھِ، یِم چھِ واریاہ اعلیٰ۔ بہٕ چھُس نہٕ وٕنہِ تور واتان، چاہے سُہ نوٚو چھا یا پرٛون چھا۔ بہٕ چھُس بِلکُل وٕنہِ پَتھ۔ مگر وجوٗد باغنٕے منٛز چھا یِم ژور چیٖز؟ باغنٕے منٛز یوٚتام فقیٖری ہُنٛد تعلُق چھُ اَتھ، تہٕ أسۍ چھِ گٮ۪ونٕچ کَتھ کَران۔ فقیٖری ہٕنٛز کَتھ چھِنہٕ یہِ چَلان کینٛہہ، کیٛازِ یہِ فنٕچ کَتھ۔ فنٕچ، آ، أسۍ چھِ فنٕچ کَتھ کَران۔ یِم چھا وجوٗد باغن منٛز ژور؟ مگر یوٚتام نہٕ اِنسان، سُہ کُس نہٕ چیٖز یُس نہٕ اِنسانَس پانَس نِش چھُ۔ سٲری مطلب نِش چھِ پانَس۔ تیٚلہِ رحمان صٲب ڈار رحمتہ اللہ علیہ وَنان، سٲری مطلب نِش چھِ پانَس، یہِ چھُ ظٲہِر۔ بٲطِن تہِ گژھِ نا اَتھ آسُن۔ اگر أسۍ بولان چھِ، بولان کُس چھُ؟ اہن حظ، بولان کُس چھُ یہِ؟ ٹھیٖک، ٹھیٖک۔ ژٕ چھُکھا بولان؟ نہ۔ دَپ، یہِ چھُ کُس؟ آ۔ یہِ چھُ، یَتھ ووٚن شمس صٲبَن لگہَس وۄنۍ، دوٚپُن، لولہٕ زوٗرِ سَتھ ژٲنٛگۍ شوٗبان، کولہٕ ساریو از وَلو میزمان۔ مانہِ اَمیُک زانہِ کیٛاہ غٲر زان۔ ہنٛگ تہٕ منٛگ لگاوو کٔنۍ یِتھ پٲٹھۍ، کٲنٛسہِ ہُنٛد کَرو یِتھ پٲٹھۍ۔ تۄہہِ گوٚو اَمہِ برٛونٛہہ۔ سۄ چھِ، یہِ چھُ ژۄشوَے چیٖز نہٕ، یِم چھِ پانٛژوَے چیٖز اِنسانَس منٛزٕے۔ پوٗنٛژِم چیٖز کُس چھُ؟ یُس کھڑا کَرٮ۪س۔ کُس؟ ییٚتٮ۪تھ یہِ زیٚیہِ۔ یُس أمِس یہِ ہایہِ۔ ژور چیٖز اگر سارن رباب نوٚٹ ہوونَس۔ ہوونَس نا؟ آب، خاک، نار، واو۔ چھُنہ؟ ژور چیٖز، ٹھیٖک۔ اَتھ چھُنہ بَناوَن وول کُس تام، یہِ کوٚت گژھِ؟ یہِ کوٚت گژھِ؟ یہِ چھُنہ مُجرا اَتھ منٛز؟ صحیح، صحیح۔ واہ، اَتھ نِش چھُنہ یِہوٚے اَتھ؟ تھٔز کَتھ، تھٔز کَتھ۔ ہاں؟ یہِ چھِ أسۍ تہِ ہیٚچھنٕچ کوٗشِش کَران، صحیح، صحیح۔ نہ، ہیٚچھنہٕ، ییٚتہِ چھِ سٲری ہیٚچھان۔ أسۍ چھِ ہیٚچھنٕچ کوٗشِش کَران، صحیح، صحیح۔ تہٕ باقٕے گوٚو، اگر کُنہِ قٕسمٕچ مےٚ یَتھ منٛز آسہِ وَننَس دَپنَس منٛز گژھان چھِ، بہٕ چھُس اَن پَڑھ اِنسان، بہٕ چھُس نہٕ پَڑھا لِکھا کینٛہہ۔ یہِ چھَم ناظریٖنَن ہٕنٛزٕے گُزٲرِش، یہِ چھُم نہٕ پَنُن سوال کینٛہہ۔ حُکُم کٔرِو۔ ناظریٖنَن ہٕنٛزٕے گُزٲرِش، کیٛازِ دَپان ژٕ چھُکھ آسان فنکارَن نِش گژھان، ژٕ چھُکھ بُزرگَن نِش گژھان، یَتھ کَتھِ تہِ کٔرۍزِ تھوڑا واش کٔرِو۔ کٔرِو حُکُم۔ دَپان آز حظ فخر چھُ، فخر واریاہ پٮ۪ٹھ دُنیا، مگر مکھر تہِ حظ چھُ سۭتۍ۔ آز حظ چھُ مکھر تہِ گژھان ناظریٖن۔ صحیح۔ تۄہہِ ووٚنوُ وۄنۍ أمِس بچہٕ سُنٛد واقعہٕ۔ یہِ چھُ پرٛٮ۪کٹِکَل، یہِ چھُ مےٚ پانہٕ وٕچھمُت۔ یِتھۍ یِتھۍ واقعہ واریاہ۔ اَہَن حظ، اَتھ سۭتۍ مےٚ پانہٕ بیوٗٹھمُت۔ بِلکُل۔ پانہٕ اوسمُت، پانہٕ۔ مگر ییٚلہِ آز فقیٖرَس سۭتۍ گژھان چھِ، یہِ محفِل گٔے اَسہِ تہِ، یہِ محفِل گٔے أسۍ تہِ۔ اَوَے۔ یہِ فقیٖر دَپان چھُ، ہُہ اَنہِ زیُن، یہِ اَنہِ کَٹھ، ہورٕ کَرِ گٮ۪وَن وول، محفِل چھِ کَرٕنۍ میٛانہِ گَرِ۔ صحیح۔ پَتہٕ چھُ دَپان، نہ حظ، گٮ۪وُن چھُنہ میونُے۔ اگر بیٚیِس عٲرفَس سُنٛد کلام گیٚیَکھ، مےٚ نیرِ نہٕ تیٚلہِ کٲمٕے۔ ٹھیٖک چھُ۔ ٹھیٖک۔ مگر یَتھ محفِلہِ منٛز نہٕ گۄڈٕ سٹاٹَس عٲرفَس سُنٛد کلام گٮ۪ونہٕ یی، چاہے شمس رحمتہ اللہ یا کٲنٛسہِ تہِ۔ صحیح، صحیح، صحیح۔ ییٚلہِ زَن نہٕ بسم اللہ گژھِ شمس صٲبنہٕ سۭتۍ یا اختتام گژھِ شمس صٲبنہٕ، اَتھ محفِلہِ کُس چھُ ذِمہٕ وار؟ گوٚو یہِ اَکھ عرض۔ دوٚیِم عرض چھُ کہِ پَتہٕ ییٚلہِ یہِ اَتہِ محفِلہِ منٛز نیران چھُنہ، اَتہِ چھُ پَتہٕ صُبحَس یَکسان گژھان نظرِ کینٛہہ، اَتہِ چھِ گژھان پَتہٕ بیٚیہِ دٔگنیارٕے نظرِ۔ عرض چھُم، مےٚ کوٚت وٕچھِو؟ بہٕ چھُس وٕچھان چھُس۔ لال صٲب آرگم رحمتہ اللہ علیہ فرماوان۔ دَپان، چھِنی تسبیح پتھر ترٛاو۔ مو خرچاو چھُنُے گُفتارو۔ بِلکُل۔ مکھرس چھُے گژھان لُرٕ پار، فخر مو منٛدچھاو۔ منٛدچھاو، فخر مو منٛدچھاو۔ منٛدچھاو۔ تہٕ یِژھ تہِ چھا کانٛہہ محفِل گژھان کہِ یَتھ منٛز نفسانیت نظرِ چھِ گژھان؟ یہِ چھُ ییٚمہِ ساتہٕ بہٕ وَنو تۄہہِ یِتھ پٲٹھۍ، لگہٕ ہا پننِس ببہٕ جانس ؤنِتھ یِمو چیٖزو بہٕ أمۍ نِش اَمہِ چیٖز راہ کوٚرنس۔ ووٚنمَس ہا زُو پَنُن۔ خاص کر چھُ أزیُک فقیٖر یہِ دعویٰ کران، نہ حظ، نہ حظ، اگر بہٕ میٖر صٲب نِمن، میٖر صٲب، گٮ۪وُن چھُ میونُے، بیٚیہِ چھُنہٕ گٮ۪وُن کٲنٛسہِ ہُنٛد۔ بوٗزِو تُہۍ، مےٚ آو تُہُنٛد سوال آو مےٚ سمجھ۔ لگہٕ ہا تٔمِس ؤنِتھ، بہٕ چھُس یِمو چیٖزو منٛز، مےٚ چھُ یہِ آمُت وۄنۍ سمجھ وٕنکیٚنَس۔ ییٚتٮ۪تھ کَٹھ تہٕ کۄکَر یِن مارنہٕ۔ ییٚتٮ۪تھ کَٹھ تہٕ کۄکَر یِن مارنہٕ۔ پَنٕنۍ کَمٲے آسہِ تہٕ سۄ آسہِ لُکَن ہٕنٛز کَمٲے۔ سۄ آسہِ لُکَن ہٕنٛز کَمٲے۔ سۄ چھَنہٕ مجلِسٕے۔ سۄ چھَنہٕ مجلِس۔ پَتہٕ چاہے سُہ تَتٮ۪تھ شمس صٲب گیٚیتَن، سُہ نعمہٕ صٲب گیٚیتَن، یا پَننُے گیٚیتَن۔ پَنُن گیٚیتَن۔ مگر سۄ چھَنہٕ محفِل۔ کیٛازِ؟ تَتھ چھِ دلالتھٕے آسان۔ گۄڈٕ تِم آسان 4 بجہِ أکِس حالَس منٛز، پَتہٕ چھِ آسان تِم بیٚیِس حالَس منٛز۔ یہِ چھیی نہٕ، یہِ چھُ نبی سٕنٛز، یہِ چھُ دعوت آسان کٲنٛسہِ کَرٕنۍ۔ اہن حظ، چھَنہ؟ أسۍ اگر اَتھ چھُنہٕ فنڈ کَڑُن کینٛہہ۔ اَتھ چھُنہٕ فنڈ کَڑُن۔ ژٕ دِ 10,000، ژٕ دِ 8,000، یہِ چھُ گٮ۪وَن وول کَرِ یہِ، ہُہ کَرِ۔ بہتر گٔیو اگر اَے لگہٕ ہا وۄنۍ شمس صٲبَس حظ۔ تُہۍ، دوٚپُن نا، تُہۍ چھِو موضوع نِوان بدل حضرت، تُہۍ چھِو فنہٕ خٲطرٕ آمٕتۍ۔ نہ، نہ، نہ۔ شمس صٲب دَپان، مےٚ وُچھ ہر جایہِ سُہ یار چھَنہ کانٛہہ ذاتِ خٲلی۔ اگر أمِس کَٹَس کھَش کَرو، یہِ اَتھ منٛز کُس چھُ بٔسِتھ؟ سُہ پانے۔ تیٚلہِ کُس مورُن؟ اگر کۄکرَس کھَش کوٚرُن، تیٚلہِ کیٛاہ مور تیٚلہِ؟ پَتہٕ اگر مورُن، پَتہٕ بوز یِہوٚے، مےٚ وُچھ ہر جایہِ سُہ یار، تیٚلہِ چھُنہٕ یہِ ٹارٕ۔ نہ، یہِ چھُنہٕ حظ ٹارٕ؟ اَصٕل پٲٹھۍ ہسا، اَصٕل پٲٹھۍ۔ یہِ چھُ تیٚلہِ ٹارٕ، یہِ چھُ تیٚلہِ أمِس مَکرٕے۔ ییٚتٮ۪تھ ہُمۍ ووٚن جنابِ بٹوٲرۍ رحمتہ اللہ علیہ، دوٚپُن، مےٚ وُچھ مٲکرَن ہُنٛد مَکر۔ باہ فقیٖرَن چھِ پامہٕ دِوان۔ واہ، واہ۔ زٮ۪و شیٖریٖن چھِ شکر۔ بیٚیہِ چھِ سماج، یہِ چھُنہٕ أزی یوتَن کینٛہہ، یہِ چھُ پَتہٕ پٮ۪ٹھ نبی سٕنٛدِ وقتہٕ۔ مَکر چھا وٕنکیٚس مارکیٹَس منٛز؟ مَکر زیادٕ۔ لگ بگ 95% چھُ مَکرٕے۔ تہٕ تیٚلہِ چھُ نہٕ آز سوال غلط کینٛہہ، دَپُکھ ہے مَکر تہِ ہسا چھُ۔ مَکر چھُ، مَکر چھُ۔ اَپُز آب، سۄچھ صٲب، اَپُز آب کوتاہ مَنٛدٕ، وۄپَس تھٲیِن چھُ رُسوٲیی۔ پوٚز اوس دۄد تہٕ سُہ روٗد اَنٛدٕ۔ اَنٛدٕ، خۄداوندِ اِلٲہی۔ گۄڈٕنیتھٕے گژھِ آسُن، یُس صوٗفی آسہِ، سُہ گژھِ اکھ ژٕ تہٕ بیٚیہِ بہٕ گٔنٛزٕر مَبر۔ اگر أمِس یہِ گوٚو، ییٚتٮ۪تھ مومِن صٲبن تہِ ووٚن، اوٚگنُے سَپن دُگیان ترٛاوو۔ پانہٕ مٔنٛزۍ پان پرزناو۔ اگر أمۍ ووٚن پانہٕ مٔنٛزۍ پان پرزناوو، تہٕ اَسہِ کَتھ چھِ نیٚبرِم دلالت دِنۍ اَسہِ؟ یہِ ژاو پانسٕے یوت۔ ییٚتٮ۪تھ لَلہِ تہِ ووٚن لگہَس ؤنِتھ اَتھ کلامَس۔ گۄرن دوٚپنم اَکُے وَژُن، نٮ۪برٕ دوٚپنم اَندر اَژُن۔ سُے لَلہِ گوم واکھ تہٕ وَژُن۔ تہِ زانہِ نا وۄنۍ لالٕے۔ ژٕ دوٚپُس، ژٕ کیٛاہ زانو؟ صحیح، صحیح۔ تۄہہِ کوٚروٕ عرض، تُہۍ چھِو فنس منٛز تہِ، مگر فنس تہِ چھِنہ کتھِ منٛز پتہٕ نیران نہ حظ، چھے، اَدٕ وۄنۍ چھے چھُ پوٚز۔ درٛاے نا کتھِ تہِ کتھ۔ تے چھُ، تہٕ اگر میٖر صٲبس کرو گُزٲرِش کہِ میٖر صٲب کیٛاہ بوزناون ٲخرس پٮ۪ٹھ ناظرن لولہٕ خٲطرٕ؟ بند جوڑا ونو جناب رحمان ڈار رحمتہ اللہ علیہ سٕنٛدِ۔ واہ، واہ، واہ۔ چلو ٹھیٖک چھُ۔ اوا، ژھوٚٹ ژھوٚٹُے ونو۔ راستے چوونس بہٕ پان مستٲے، مسجد کُمارستے چوونس بہٕ پان مستٲے، کس ون مےٚ نیوٗنم ہیٚستے۔ چوونس بہٕ پان مستٲے، دِل چھُے عرش اعلیٰ، اتھ منٛز چھُ حق تعالیٰ۔ دِل چھُے عرش اعلیٰ، اتھ منٛز چھُ حق تعالیٰ۔ پتہٕ کیٛاہ روٗد؟ طواف کر کعبس تاے، چوونس بہٕ پان مستٲے۔ طواف کر کعبس تاے، چوونس بہٕ پان مستٲے۔ مسجد کُمارس تاے، چوونس بہٕ پان مستٲے۔ ترٛووُن زٲیُل زال، ہیٚرِ بۄن مالا مال۔ ترٛووُن زٲیُل زال، ہیٚرِ بۄن مالا۔ سٲرسٕے یتھ عالمس تاے، چوونس بہٕ پان مستٲے۔ سٲرسٕے یتھ عالمس تاے، چوونس بہٕ پان مستٲے۔ مسجد خُمارس تاے، چوونس بہٕ پان مستٲے۔ لال چھُے در بازار، پرزنایہِ بی۔ لال چھُے در بازار، پرزنایہِ بیٖن دار، مۄل چھُے تتھ وٕچھنس تاے۔ چوونس بہٕ پان مستٲے، رحمان انتظارس، پرٛاران دیٖدارس۔ رحمان انتظارس، پرٛاران چھُ دیٖدارس۔ دیٖدار چھُم چون بستٲے، چوونس بہٕ پان مستٲے۔ دیٖدار چھُم چون بستٲے، چوونس بہٕ پان مستٲے۔ مسجد خُمارس تاے، چوونس بہٕ پان مستٲے۔ کس ون مےٚ نیوٗنم ہیٚستٲے، چوونس بہٕ پان مستٲے۔ ناظریٖن، یِم ٲسۍ غلام رسول میٖر صٲب ہیرٕ دوٗر۔ عرض چھُم، سٲنۍ کوٗشِش چھِ آسان فنکارَس نِش واتُن تہٕ یِمَن نِش کَتھ بوزٕنۍ۔ اگر اَسہِ وَنَس دَپنَس منٛز کانٛہہ غلطی آسہِ گژھان، تَتھ گژھِ درگُزر کَرُن۔ کینٛہہ ناظریٖن وَنان، دَپان، تُہۍ حظ چھِو اَصلہِ کَتھِ واش کَڑان کینٛہہ۔ تَتھ چھُ فرماوان شاہ شمس صٲب رحمتہ اللہ علیہ۔ دَپان، نَنہِ کَتھٕ پیٚیہِ بازار، وَنہِ شیخ منصوٗرَن۔ کَنہِ کَنہِ کوٚڑُکھ سنگسار، دیٖدار تَس دیٖدَن۔ تہٕ کینٛہہ ناظریٖن وَنان، دَپان، تُہۍ حض چھِو اوٚپُن ژھٕنان تِم کَتھٕ ؤنِتھ، یِم نہ حض شوٗبن نہٕ کینٛہہ۔ تَتھ چھِ وَنان شمس صٲب رحمتہ اللہ علیہ، دَپان، سیٖرَس وٲتِتھ مو کر فاش، پاک باش چھُ لایقِ دیٖدار باش۔ بہٕ کَرٕ بیٚیہِ ناظریٖنَن یِہوٚے گُزٲرِش کہِ اگر اَسہِ پَرنَس منٛگنَس منٛز کانٛہہ سہو خطا غلطی آسہِ گژھان، تَتھ کٔرِو تُہۍ درگُزر۔ اگر ٲس زندگی، سَمو بیٚیہِ ساتھا۔ اگر ٲس زندگی، سَمو بیٚیہِ ساتھا، نتہٕ زان غنیٖمت یِہوٚے مُلاقاتھا۔ ٲسِن اِجازت میٲنِس ریکارڈنگ انجینئر عارف عزیزس تہٕ بیٚیہِ مےٚ، اگر اَسہِ کانٛہہ غلطی آسہِ گٔمٕژ، تَتھ گژھِ دِنۍ معٲفی۔ ناظریٖن، السلام علیکم۔ وعلیکم السلام۔